औज़ु बिल्लाहि मिनश्शैतानिर्रजीम बिस्मिल्लाहिर्रहमानिर्रहीम। Dear बच्चों, अस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू। Class 4th subject EVS chapter number 3 year to year. Who has got my ears? अच्छे में जानवर में अदल बदल कान लगित उस एलिफेंट्स किम सुन ईयर च लगित मिश माउस एलिफेंट च माउस सुन ईयर लगित रैबिट च लगित जराफ सुन माउस च लगित डॉग सुन जराफ च लगित एलिफेंट सुन एक डॉग च लगित रैबिट सुन बफेलो च लगित डियर सुन डियर च लगित बफेलो सुन कान योतमत पर आस गोबर पत यह तुहस याद दहनी खुद आज पर्न कि डू यू थिंक दैट द एनिमल्स whose ears we can not see really do not have ears? डू यू थिंक क्या सोचा यम एनिमल्स यमन जानवर हंद कन अचान कह क्या तिमन पज पे कन कह लेट अस ऑब्जर्व दिस पिक्चर वो मिसाल यह कौकर hen अमिस कन मगर नबर कह इथे पे मैना रैबिट क्रो सवैन नेम द एनिमल्स इन द पिक्चर यम पिक्चर मज दिथ कुस कुस ये hen मैना पैरोट सवैन क्रो कैन यू सी दियर ईयर्स हेकान वुचित मगर दूर हेको वुचित कि नजदीक रटो हेको इहंद कान वुचित यस दे आल हैव ईयर्स इवन दो वी कैन नॉट सी देम इमन कान हेकान वुचित कह फाइंड आउट सम अदर एनिमल्स विच हैव ईयर्स दैट वी कैन नॉट सी राइट देयर नेम्स तो वो निमो जानवरों बगैर बे कैंसन जानवर हुंद नाव यमन कन यहंद कन वुचित हेकान कह मगर कन मिसाल पिजन PIGEON डक क्रोकोडाइल फिश इथे पे मिसाल कॉक बुलबुल नाइटिंगल यम हेको लिखित अत मज पे ब्या रीड एंड राइट पढ़ू बे लिखो एन एनिमल विथ ईयर्स लाइक फैनस तुह वन अकिस सह जानवर यस कन फैनन हंद पे सह गो एलिफेंट ये मज क्या लिखो एन एनिमल विच ईयर्स लाइक लीव्स यमिस लीव पे कन पन वथर कुन सह कस जराफ ना सह गो डियर तिथ पे यम कन एन एनिमल विच ईयर्स ऑन द टॉप ऑफ इट्स हेड सह एनिमल यस टॉपस पे हेडस पे कन सह गो रैबिट एन एनिमल विच ईयर्स ऑन बोथ साइड्स ऑफ इट्स हेड तथ दोनवो हेड तमिस दोनवो साइड तमिस तथ कन तथ वन टाइगर बोथ साइड्स अमस हेडस पे कन यू नाउ वेरी वेल दैट ईयर्स हेल्प अस टू हियर अस लगी पाई कन कम खतर जानवर या इंसान यमो सह यह बोजान इन सम एनिमल्स यू सी द ईयर्स कैंसन जानवर हंद कन वुचित कैंसन हंद वुचित कह वी कैन नॉट सी ए बर्ड्स ईयर मिसाल बर्ड हेकान अम कन वुचित कह ए बर्ड हैज़ टिनी होल्स तम लकट निमजे अगर वो मिसाल कोको रटो तमिस एक निमजे यम ती बर्ड्स तिमन लकट होल्स तिम कन बदल ऑन बोथ साइड्स ऑफ इट्स हेड कल क्यों दोनवो साइड निमन होल निमन होल जनरली द होल्स आर कवर्ड विथ फीदर्स यम होल इन पे कवर कर इन पे तीर दे हेल्प द बर्ड टू हियर यमिस तीर पे अत मज मदद कर फीदर अमस तीर यमस मदद कर कत मज बोजनस मज इफ यू लुक केयरफुली अगर केयरफुली वो हुशारी सान वो यू विल सी टिनी होल्स ऑन द लिजार्ड्स हेड इस लिजार्ड हेको वो लकट होल्स कमन पे कत पे कलस पे
دیٖز آر اِٹٕس اِیٲرٕس یِم چھِ أمۍ سٕنٛدۍ کَن. اے کرٛوکوڈایل آلسو ہیز لایک دِس یِتھَے پٲٹھۍ چھِ آسان کرٛوکوڈایلٕز تہِ بٹ وی کین ناٹ سی دٮ۪م ایٖزِلی أسۍ ہٮ۪کو نہٕ یِتھَے پٲٹھۍ وٕچھِتھ کینٛہہ اگر تھپھ کَروس پَتہٕ ہٮ۪کو نہٕ وٕچھِتھ رٔٹِتھ اَنُن پَتہٕ ہٮ۪کوس وٕچھِتھ. ہوٗز سِکِن ناو یوٗ نو ہاو ٹُو رِکوگنایز ایٚنِمٕلٕز باے دِیَر اِیٲرٕس یہِ لٔجِو تۄہہِ پاے أسۍ کِتھ پٲٹھۍ ہٮ۪کو رِکوگنایز کٔرِتھ ایٚنِمٕل پنٛنہِ یِم تہِ باے دِیَر اِیٲرٕس یِم تہِ تِہِنٛدۍ کَن أسۍ وٕچھو لیٹ آس سی اِف وی کین رِکوگنایز ایٚنِمٕلٕز باے دِیَر سِکِن کینٛہہ جاناوار ہٮ۪کوکھ أسۍ کِتھ پٲٹھۍ رِکوگنایز کٔرِتھ تِمَن چھِ آسان سِکِن پٮ۪ٹھ. میچ دَ ایٚنِمٕلٕز آلسو ہِیَر وِد دَ پِکچَر آف دِیَر سِکِن اَسہِ چھِ جاناوار رلاوٕنۍ بیٚکِس منٛز میک دَ کۄریکٹ پیٹٲرن آف دَ سِکِن آن دَ پِکچَر آف ایٖچ ایٚنِمٕل اَسہِ چھُ صحیح صحیح رلاوٕنۍ یِم پیٹٲرٕن جاناوارَن ہُنٛد تھٔز ہٮ۪کُن یہِ گٔے أمۍ سٕنٛز سِکِن أکہِ یہِ مگر ییٚمِس چھُ یُس یہِ سِکِن چھُ یہِ کَس سٕنٛز چھِ یہِ گوٚو ٹایگَر سٕنٛز کَس سٕنٛز چھِ یہِ ٹایگَر سٕنٛز. یِتھَے پٲٹھۍ یہِ سِکِن گٔے ڈِیَر سٕنٛز یہِ سِکِن گٔے سُکیریل وٕچھمُت چھو سُکیریل یہِ گٔے لیٖپاڈ سٕنٛز سِکِن أکہِ یہِ گٔے زیبرا سٕنٛز سِکِن یہِ گٔے زیبرا سٕنٛز سِکِن. دَ ڈِفرَنٹ پیٹٲرنٕز آن دَ ایٚنِمٕلٕز آر ڈوٗ ٹُو دِیَر ہایَر آر دِیَر سِکِن یہِ چھِ پَرزناوان یُس یِمَن پٮ۪ٹھ چمڑٕ چھِ آسان یہِ چھِ أسۍ اَمی طریٖقہٕ پَرزنٲو اَسہِ یہِ کُس کُس جاناوار چھُ. ہیو یوٗ اٮ۪وَر سیٖن این ایٚنِمٕل وِدآوُٹ ہایَر تۄہہِ چھُوا وٕچھمُت کانٛہہ جاناوار یَس نہٕ پٮ۪ٹھ ہایَر چھِ آسان کینٛہہ جَتھ چھِ آسان کینٛہہ آر ہوٗز ہایَر ہیو بیٖن رِموٗڈ یۄس یا جَتھ چھِ آسان سُہ چھِ نیٖرِتھ. اِمیجِن ہاو ٹُو ایٚنِمٕل وُڈ لُک اِٹ اِف اِٹ ڈِڈ ناٹ ہیو أنی ہایَر آن اِٹ سِکِن اگر کٲنٛسہِ جاناوارَس آسہِ سورُے زَتھ ژٔجمٕژ نیٖرِتھ دِیَر وُڈ بی نو پیٹٲرٕن تَتھ آسہِ نہٕ کانٛہہ پیٹٲرنٕے یوٗ مایٹ ہیو سیٖن سَم آف ڈِفرَنٹ ایٚنِمٕلٕز گِوَن بِلو. مِثال اگر أسۍ نِمون یہِ أمِس آسان چھِ یہِ آسہِ کٔڑِتھ وٕچھو اَسہِ وٕچھُن ہایَر کَتھ چھِ آسان پٮ۪ٹھ فوکسٕز چھُ آسان ہایَر پٮ۪ٹھ ایٚلِفٮ۪نٛٹ چھُ أمِس چھِ آسان ہایَر بَفیلو چھِ آسان ہایَر کیملٕز چھِ آسان ہایَر کیٹٕز چھِ آسان ہایَر یِتھَے پٲٹھۍ ماوُس چھُ أمِس چھِ آسان ہایَر کاوُز چھِ آسان ہایَر. پُٹ دَ نیمٕز آف دَ ایٚنِمٕلٕز اِن دَ ٹیبٕل بِلو اَسہِ چھِ یِم یَتھ منٛز لیکھٕنۍ اِیٲرٕس وِچ کین بی سیٖن تۄہہِ چھُ لیکھُن تِمَن جاناوارَن ہُنٛد ناو یِمَن اِیٲرٕس أسۍ ہٮ۪کو وٕچھِتھ. مِثال گۄڈنٮ۪تھٕے لیکھٕ بہٕ فوکٕس یِتھَے پٲٹھۍ لیکھٕ بہٕ ایٚلِفٮ۪نٛٹ ماوُس کیٹ کیمَل بَفیلو پِگ کاو ہیز ہایَر آن سِکِن یۄس ہایَر آسہِ تِہُنٛد تٔمۍ سُنٛد ناو چھُ لیکھُن. مِثال فوکسٕز چھُ آسان پٮ۪ٹھ ایٚلِفٮ۪نٛٹ چھِ آسان ماوُس کیٹ کیمَل بَفیلو پِگ کاو ٹایگَر نِمون. اِیٲرٕس کین ناٹ بی سیٖن اِیٲرٕس کین ناٹ بی سیٖن تۄہہِ چھُ وَنُن کِمَن جاناوارَن ہٕنٛدۍ کَن چھِنہٕ أسۍ ہٮ۪کان وٕچھِتھ کینٛہہ مِثال فراگ چھُ أمِس چھِنہٕ أسۍ کَن ہٮ۪کان وٕچھِتھ کینٛہہ ہٮ۪ن چھِ کرٛوٗ سٕپیرو پیٖکاک لایزاڈ پِجَن ڈَک یِتھَے پٲٹھۍ ہٮ۪کو نِتھ أسۍ فِش ہیز فیٖدٲرٕس آن سِکِن تۄہہِ چھُ وَنُن اَکھ گٔے یِمَن پٮ۪ٹھ چھِ آسان چمڑٕ بٲقٕیَن یِمَن تہِ چھِ آسان چمڑٕ مگر یِمَن چھِ آسان اَتھ تِم پَکھ چھِ آسان تیٖرِ أسۍ لیکھون تَتھ منٛز فراگَس چھِ آسان ییٚمِس کینٛہہ ہٮ۪نَس چھِ آسان تیٖرۍ
کرٛوو چھُ آسان سپیرو چھُ أمِس چھِ آسان فیٖدٲرٕس پیٖکاکٕس چھِ آسان یِتھَے پٲٹھۍ پِجَن چھِ آسان ڈَکٕس چھِ آسان یِتھَے پٲٹھۍ یِمَن پیروٹ چھِ آسان بُلبُل نایٹِنٛگل یہِ چھُ بُلبُل سۭتۍ بیٛاکھ ناو نایٹِنٛگل اگر نہٕ کینٛہہ تیٚلہِ ہٮ۪کو لیکھِتھ أسۍ أمۍ جے ماینا یِمَن چھِنہٕ آسان پٮ۪ٹھ تیٖرۍ یِمَن چھِ آسان پٮ۪ٹھ بہٕ لیکھِ اَسہِ تِمَن جاناوارَن پَے یِمَن فیٖدٲرٕس چھِ آسان ژَمہِ پٮ۪ٹھ کینٛژَن جاناوار چھِ آسان ژَمہِ پٮ۪ٹھ ہایَر مَس ہیوٗ چھُ آسان وال ہِش چھِ آسان یہِ اوس آز ییٚمیُک لیکچَر نمبر 2 باقٕے وَسَلام